رسول اللہ صٲبن کوٚر لعنت عبدِ دینار، یُس رۄپین ہُنٛد بنٛدٕ آسہِ بنیومُت، ییٚمِس وۄتھُن تہِ رۄپیہِ، بِہُن تہِ رۄپیہِ، نہ روزٮ۪س خۄدا یاد، نہ روزٮ۪س رسوٗلِ خۄدا صلی اللہ علیہ وسلم یاد۔ فرمووُکھ أمِس پٮ۪ٹھ لعنت، أمِس انسانس پٮ۪ٹھ، یُس خٲلی آسہِ رۄپیہِ رۄپین لوٚگمُت پتہٕ، یُس زٔمیٖنس آسہِ صرف پتہٕ لوٚگمُت، خۄداے گژھٮ۪س مٔشِتھ۔ یِمن پٮ۪ٹھ تہِ کٔرٕکھ لعنت۔ پتہٕ ٲسۍ چٮ۪وان کیٛاہ؟ شراب ٲسۍ چٮ۪وان۔ لہذا اگر ییٚلہِ تہِ کانٛہہ شخص، کانٛہہ جوان اتھ منٛز مُلوث آسہِ، أمِس سۭتۍ گژھِ نفرت کرٕنۍ۔ بِلکُل، یہِ گژھِ بڑٕ پیار سان، طریٖقہٕ سان، سٹیپ باے سٹیپ گژھِ یہِ سمجھاوُن۔ گۄڈٕنِچی کٲم گژھِ آسٕنۍ سٲنۍ کہِ یہِ گژھِ سٲنۍ کتھ بوزُن، أمِس گژھِ اعتماد گژھُن، أمِس سۭتۍ گژھِ نہٕ نفرت کرٕنۍ، چاہے بوے آسہِ، چاہے نیٚچُو آسہِ، اولاد آسہِ، یہِ گژھِ بڑٕ محبتہٕ سان سمجھاوُن اور سمجھٲیِتھ کٔرِتھ گژھِ اَنُن کہِ یُس یہِ سگریٹ، یُس یہِ نشہٕ چھُ، شراب چھُ یا بدل کانٛہہ چیٖز چھُ، یہِ چھُ غلط۔ اَسہِ چھِ اسلافن منٛز واریاہ تِم میلان، یِہٕنٛز شرٲبۍ ٲسۍ، تِہٕنٛز زندگی بدلے۔ حضرت ذوالنورین مصری رحمتہ اللہ علیہ، یہِ فرماوان، دَپان، بہٕ ہسا درٛاس اَکہِ لَٹہِ، بہٕ اوسُس جنگلس منٛز۔ دَپان، بہٕ ہسا اوسُس أکِس دٔریاوس پٮ۪ٹھ، مےٚ وٕچھ بیٚچھ اَتہِ۔ دَپان، یہِ بیٚچھ ہسا وٕچھان، مگر یہِ چھُ دٔریاو یَپور۔ دَپان، مگر یہِ بیٚچھ چھُ کران اورٕ یورٕ۔ مےٚ ہسا توٚر اَمہِ تَل فِکرِ، یہِ بیٚچھ چھُ یَژھان کہِ یہِ تَرِ ہا دٔریاوس اَپور، مگر کَتہِ تَرِ، یہِ کَپٲرۍ تَرِ؟ دَپان، بہٕ چھُس أمِس نظرِ بِہِتھ، أتھۍ منٛز ہسا آو کٔچوٕ۔ دَپان، کٔچوٕ ہسا آو، کٔچوٕ آو، رُکیو اَتٮ۪ن، یہِ ہسا کھوٚت أمِسٕے کٔچوَس تہٕ أمۍ نیوٗ یہِ دٔریاوَس اَپور تٔرِتھ۔ دَپان، بہٕ تہِ اوسُس نایہِ منٛز، دَپان، بہٕ تہِ توٚرُس اَپور۔ مےٚ دوٚپ، بہٕ وٕچھِ یہِ بیٚچھ کیٛاہ کَرِ۔ دَپان، ییٚلہِ ہسا یہِ بیٚچھ اَپور ووت، دَپان، اَتہِ ہسا اوس اَکھ شخص شیٚنٛگِتھ۔ دَپان، یُس یہِ شخص اوس شیٚنٛگِتھ، سۄرُپھ ہسا آو بیٚکہِ سایڈٕ۔ دَپان، یُس یہِ بیٚچھ چھُ، یہِ ہسا دوریو أمِس شخصَس کُن۔ دَپان، بہٕ دوریوس أمِس پَتَے، مےٚ دوٚپ، یہِ گوٚژھ أمِس ٹوپ ژھٕنُن، بہٕ ژھٕنَن یہِ بیٚچھ مٲرِتھ۔ دَپان، مگر مےٚ وٕچھ أتی سۄرُپھ تہِ۔ دَپان، یہِ سۄرُپھ ہسا دوریو أمِس شخصَس کُن، أمۍ ہسا أمِس ٹوپ دِنۍ۔ دَپان، یہِ بیٚچھ آو، أمۍ ژھُن یہِ سۄرپھٕے مٲرِتھ۔ دَپان، اَمہِ پَتہٕ چھُس بہٕ تماشہٕ وٕچھان، یہِ بیٚچھ درٛاو واپَس۔ یہِ تور بیٚیہِ کٔچوٕ آو، یہِ تور بیٚیہِ اَپور۔ دَپان، مےٚ دوٚپ، یہِ آسہِ ؤلی خۄداے کانٛہہ اَتٮ۪ن۔ خۄداے تعالیٰ ہَن أمۍ سٕنٛز حِفاظت کٔر۔ دَپان، ییٚلہِ ہسا بہٕ نزدیٖک ووتُس، یہِ ہسا اوس شرٲبۍ۔ دَپان، أمِس ٲس شراب بٲتل تہِ أتی تہٕ مُشُک اوس أمِس یِوان شرابُک۔ دَپان، مےٚ سَمجھو یہِ سٲلِم معاملہٕ۔ دوٚپمَس، ہے، اللہ تعالیٰ ہَن کَپٲرۍ سوٗز بیٚچھ، چٲنۍ حِفاظت کِتھ پٲٹھۍ کٔر اللہ تعالیٰ ہَن؟ ژٕ کیٛازِ چھُکھ تٔمۍ سُنٛد نافرمان؟ دَپان، أمۍ کوٚر أتی توبہٕ، وۄنۍ چَمہٕ نہٕ أزکہِ پٮ۪ٹھ خۄدایہِ شراب کینٛہہ، ژےٚ کٔرٕتھ ییٖژاہ حِفاظت مےٚ۔ خۄدایہِ تعالیٰ، بہٕ ہسا أزکہِ پٮ۪ٹھ توبہٕ کران، وۄنۍ چَمَے نہٕ بہٕ شراب قطعی طور پر کِہیٖنۍ۔ واریاہ معاملات چھِ۔ حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس منٛز چھُ اکھ شرٲبۍ آسان، سُہ شراب آسان چٮ۪وان۔ ییٚلہِ تٔمِس حضرت عمر چھُ آسان رٹان، سُہ چھُ ہٮ۪وان تٔمِس کوٚڑ والُن، سُہ چھُ أنٛدرٕ کنہِ توبہٕ کران، خۄدایا، وۄنۍ أزکہِ پٮ۪ٹھ شراب چَمَے نہٕ، بہٕ ہسا توبہٕ کران۔ حضرت عمرن ووٚنُس، اتھ بٲتلہِ منٛز کیٛاہ چھُ؟ ووٚنُس، اتھ منٛز چھُ دۄد۔ واقعی طور پر ییٚلہِ شراب بٲتلہِ منٛز آو وٕچھنہٕ، اتہِ اوس دۄد بنیومُت تتھ۔ یا یِتھے پٲٹھۍ وٕچھِو تُہۍ حضرت ابو حنیفہ رحمۃ اللہ علیہ، أمۍ سٕنٛدِس دورس منٛز تہِ اوس أمِس ہمساے اکھ، سُہ اوس شراب چٮ۪وان۔ ییٚلہِ یہِ شراب اوس چٮ۪وان، یہِ اوس شامس کرٛٮ۪کہٕ دِوان، اے لُکو، تۄہہِ کٔرٕو نہٕ مےٚ سۄ قدر یۄس مےٚ قدر کرٕنۍ ٲس۔ بہرحال، پُلیٖس آو اپٲرۍ تہٕ پُلیٖسن ووٚٹ یہِ، دوٚپُس، ژٕ چھُکھا امامس نزدیٖک یِتھ پٲٹھۍ کرٛٮ۪کھ تُلان؟ ییٚلہِ یہِ گرفتار آو کرنہٕ وۄنۍ پُلیٖسن، بوٚرُکھ یہِ تھانس منٛز۔ حضرت ابو حنیفہ رحمۃ اللہ علیہ بوٗز ترٛیٚیہِ دۄہہِ کہِ یہِ چھُنہٕ شور تُلان۔ أمۍ دوٚپ لُکن، ہے، سُہ شرٲبۍ کوٚت گوٚو؟ دوٚپُس، سُہ حض کوٚرُکھ گرفتار پُلیٖسن چٲنِس وننس پٮ۪ٹھ کہِ ژٕ چھُکھ کران تکلیٖف دِوان امامس۔ دپان، ییٚلہِ ہسا یہِ وۄنۍ گرفتار گوٚو حضرت امام ابو حنیفہ رحمۃ اللہ علیہ، گوٚو اَمی ساتہٕ ژیر ٹایم اوس، شام ٹایم، یہِ دوریو اَمی ساتہٕ۔ أمۍ دوٚپ أمِس تھانہٕ دارس، یہِ ترٛاوُن سا یَلہٕ۔ دوٚپُس، ہتا یہِ حض روٚٹ اَسہِ چٲنِس وننس پٮ۪ٹھ کہِ یہِ چھُے ژےٚ تکلیٖف دِوان۔ دوٚپنس، میٲنِس وننس پٮ۪ٹھ روٚٹوُن، ترٛاوُن تہِ میٲنِسٕے وننس پٮ۪ٹھ۔ ییٚلہِ ترٛووُکھ، أمۍ ووٚن أمِس شرٲبِس، دوٚپنس، ہے، ژٕ اوسُکھ نا وَنان لُکھ چھِنہٕ مےٚ قدر کران، مےٚ کٔرٕے نا ژےٚ قدر؟ دَپان، أمۍ شرٲبۍ کوٚر أتی توبہٕ، خۄدایا، أزکہِ پٮ۪ٹھ چَمَے نہٕ وۄنۍ شراب۔ لہذا کٔرِتھ یہِ، یُس تہِ اَتھ منٛز مُلوث آسہِ، یہِ چھُ وارٕ وارٕ، وارٕ وارٕ، آہستہ آہستہ کیٛاہ کَرُن؟ سَمجھاونٕچ کوٗشِش کَرٕنۍ۔ تہٕ یہِ اوس بہٕ سَمجھاوان تۄہہِ اَصٕل کہِ تقویٰ کیٛاہ اوس صحابَن اَندَر۔ یعنی تِمَن ٲس آزمٲیِش تَمہِ ساتہٕ شراب۔ اَسہِ چھِ مُختٔلِف آزمٲیِش، اَسہِ چھِ کار آزمٲیِش۔ کار تہِ چھُنہ نَشہٕ، یہِ کیٛاہ چھُ؟ سُہ لَتہٕ پوٚت لَگہِ اِنسانَس، ییٚلہِ نہٕ خۄداے روزٮ۪س یاد کِہیٖنۍ۔ رۄپیہِ چھُ اَسہِ بَنیومُت نَشہٕ۔ رسول اللہ صٲبَن کوٚر لعنت عبدِ دینار، یُس رۄپیَن ہُنٛد بنٛدٕ آسہِ بَنیومُت، ییٚمِس وۄتھُن تہِ رۄپیہِ، بِہُن تہِ رۄپیہِ، نہ روزٮ۪س خۄدا یاد، نہ روزٮ۪س رسوٗلِ خۄدا صلی اللہ علیہ وسلم یاد۔ فرمووُکھ أمِس پٮ۪ٹھ لعنت، أمِس اِنسانَس پٮ۪ٹھ، یُس خٲلی آسہِ رۄپیہِ رۄپیَن لوٚگمُت پَتہٕ، یُس زٔمیٖنَس آسہِ صرف پَتہٕ لوٚگمُت، خۄداے گژھٮ۪س مٔشِتھ۔ یِمَن پٮ۪ٹھ تہِ کٔرٕکھ لعنت۔ لہذا کٔرِتھ صحابَن ٲس یہِ آزمٲیِش، اَسہِ چھِ مُختٔلِف آزمٲیِش آز۔ تہٕ صحابہ کبار ٲس یہِ کہِ تِم ٲسۍ تقویٰ کہِ شراب اوس تِہنٛدٮ۪ن اَتھن منٛز، سُہ ژھُنُن تٔتی دٲرِتھ۔ اللہ تعالیٰ فرمان یِہوٚے کہِ ماہِ رمضانُک اصل لبہِ لُباب اوس لعلکم تتقون، تاکہِ تُہۍ بٔنِو پرہیزگار۔ تہٕ اَسہِ چھُ یہِ سونٛچُن کہِ ماہِ رمضان درٛاو، یہِ پرہیزگٲری، یہِ خوفِ خۄدا چھُ سٲنِس دِلس اندر کِنہٕ کِہیٖنۍ چھُنہٕ، نتہٕ آو ماہِ رمضان تہٕ درٛاو تہِ، اَسہِ گوٚو نہٕ سُہ تقویٰ حٲصِل کِہیٖنۍ۔ اللہ تعالیٰ ہَس کُن چھُ دُعا، اللہ تعالیٰ دِیِن بوزنہٕ سۭتۍ عمل کرنُک توفیٖق۔ پاک پروردگارا، سانٮ۪ن گۄنہَن کر مغفرت۔ یا اللہ، سانٮ۪ن صغیٖر گۄنہَن مغفرت۔ یا اللہ، سانٮ۪ن کبیٖر گۄنہَن مغفرت۔ یا اللہ، سانٮ۪ن والدینن کر مغفرت۔ یا اللہ، سانٮ۪ن والدینن کر مغفرت۔ یہِ چھِ اہلیہ غلام نبی میٖر، یِمو چھُ انتقال کوٚرمُت۔ پاک پروردگار، أمِس تہِ کر مغفرت۔ یا اللہ، کروٹ کروٹ کَرُس جنت نصیٖب۔ یا اللہ۔